چھِنہ بعض لُکھ وَنان، تبرُک کیٛاہ گوٚو؟ یہِ کیٛاہ چھُ تبرُک؟ یہِ چھُ بدعت۔ قرآنس منٛز چھُ سامری، یُتھُے أمِس یِوان چھِ جناب موسیٰ علیہ السلام، "ما خطبك يا سامري؟" ژےٚ کیٛاہ دٔلیٖل چھے؟ What's your business? وۄنۍ چھُس لُکن چھنہٕ پاے، یہِ مےٚ پاے چھِ۔ ییٚتٮ۪تھ جبرائیل اوس یِوان، پنٕنۍ سوٲرۍ اوس تھاوان، تمہِ جایہِ ہٕنٛز میٚژ تُج مےٚ۔ تمہِ پتہٕ ترٛٲو مےٚ کٔمِس؟ أمِس ؤژھِس منٛز، تٔمۍ دِژ آواز۔ گوٚو، تبرُک کوٚر تٔمۍ غلط استعمال، مگر جبرائیل سٕنٛدٮ۪ن پایہِ مُقدسن ہٕنٛدِ میٚژِ اوس اثر۔ یِتھَے کٔنۍ یُس تبرُک چھُ آسان، علمِ شریف آسہِ یا بیٚیہِ کینٛہہ، اَتھ چھُ پَنُن اثر آسان۔ یہِ قرآنَس منٛز بٔڑ بارٕ دٔلیٖل، یَتھ پیغمبر اسلام آسہِ کھڑا روٗدمُت، ییٚتٮ۪تھ تِمو آسہِ قیام کوٚرمُت یا کٲنٛسہِ معصوٗمَن آسہِ قیام کوٚرمُت، تَتھ خاکہٕ پاش، تَتھ آسہِ اثر۔